اِنضمام ورلڈ کپس زیننٲوزٮ۪ن بوٗم بوٗم شاہد آفریدیو۔ آے لگے۔ آے لگے۔ لاے آے وا۔ ژےٚ چھےٚ پتہ، آز چھُنہ ہندوستان پاکستان میچ؟ اچھا۔ تی ٲسۍ بوزان أسۍ تہِ۔ ژےٚ چھےٚ پَے بہٕ کیٛازِ چھُس خۄش؟ کیٛازِ چھُکھ خۄش؟ مےٚ چھُ خۄش خبری اکھ۔ دپان ٲ پاکستانس منٛز تھٲیِکھ انڈیہُک تہٕ پاکستانُک جنڈٕ۔ اچھا۔ اورٕ آمُت وُڑوُن کوتُر، سُہ چھُ بیوٗٹھمُت یہِ ہسا یہِ پاکستان کِس جنڈس پٮ۪ٹھ۔ گوٚو نا تیٚلہِ زینن؟ زیننٕکۍ آفا پوٗرٕ۔ اَدٕ تُہۍ کیٛاہ چھِو ونان؟ مےٚ تہِ ہا بوٗز یارٕ اکھ سٹوریا۔ ژےٚ کیٛاہ بوٗزُتھ؟ دپان برونٛٹھ چھِ گٔمٕژ کٲم، انڈیا پاکستان چھُ اوسمُت میچ۔ کر، یہِ کر چھُ اوسمُت؟ چھُ اوسمُت 1939 منٛز۔ اچھا۔ دپان تمہِ دۄہ ٲسمٕژ آتھوار۔ آتھوار ٲسمٕژ تمہِ دۄہ۔ سُہ چھُ پاکستانن زیوٗنمُت، آز تہِ چھِ آتھوار۔ تیٚلہِ کُس رُکایہِ؟ تیٚلہِ کتھ چھُو تُہۍ ونان؟ ژےٚ وُچھتھا کینٛہہ شبیر احمدا؟ اوا، اوا، سانہِ مٲلکِس امامس چھُ آمُت خوابس منٛز انضمام۔ انضمام؟ انضمامن چھُ تٔمِس دوٚپمُت، أسۍ زینو سورُے ورلڈ کپ۔ تیٚلہِ کیٛاہ پرواے؟ ہے، لوٚگ چھُ یہِ ؤنِتھ۔ تیٚلہِ انضمام۔ مارِ نا زُو کڑِ سا نالہٕ مَتہِ سۭتۍ۔ خوشی چھَنا؟ خوشی چھَنا؟ گوٚوُے ژےٚ کیٛاہ پتہ چھے؟ اہن خوشی، یہِ چھُ ژٕ تہِ وَن، ژٕ تہِ وَن کینٛہہ۔ ہتو بہٕ کیٛاہ وَنہو، راتھ گوٚوُس بہٕ امرناتھ، بہٕ چھُس نا یِمن ٹوٗرِسٹن پتہٕ پتہٕ پھیران۔ اچھا۔ راتھ ژاوُس بہٕ گورس نِش، گۄپھِ منٛز چھُس آسان امرناتھ۔ اوا۔ اچھا۔ دوٚپُن، پاکستان تو جیتے گا اس سال۔ واللہ۔ دوٚپُن، ورلڈ کپ جیتے گا۔ تیٚلہِ چھِ أسۍ زیٖنِتھ۔ تہٕ ییٚلہِ گورن ووٚن، تیٚلہِ کیٛاہ گورن پتہ؟ ووٚن۔ ژےٚ ما چھےٚ پتہ گور؟ تِمن چھُ طاقت، شکتی۔ ہندوستان زینرو وُنیُک تام گورو۔ آ، گورو زینرو۔ بیٛاکھ بوٗزٕے نا مےٚ۔ کیٛاہ بوٗزُتھ؟ دَپان ہلال کمیٹی چھُ ووٚنمُت پاکستان ہسا زینہِ۔ تیٚلہِ کیٛاہ؟ تیٚلہِ کیٛاہ پرواے چھُ؟ کھسان زوٗنہِ پٮ۪ٹھ۔ آسمان چھِ تِمن چھِ پتہ۔ مےٚ تہِ بوٗز سونم لوٹسن تہِ چھِ پیشن گویی دِژمٕژ۔ ہتو سونم لوٹس چھُ پیشن گویی چھَنہٕ فیل نیران کینٛہہ۔ تیٚلہِ زینہِ۔ تیٚلہِ کیٛاہ پرواے؟ وۄنۍ کیٛاہ کرنٕے؟ سونم لوٹس چھُ، مےٚ تہِ بوٗزٕے، تٔمۍ چھُ أزیُک میچ وُچھمُت راتھٕے۔ تیٚلہِ کیٛاہ پرواے چھُ؟ وۄنۍ کیٛاہ کرنَس ییٚتٮ۪ن؟ 2:30 بجے نا۔ سُہ چھُ برونٛٹھٕے وٕچھان، اَدٕ کیٛاہ؟ اَدٕ تیٚلہِ کٔرِو کٲم، ؤتھِو میچ وٕچھو۔ میچ ییٚلہِ اوس۔ میچ 2:30 بجے ؤتھِو توٚت۔ ؤتھِو۔ پَگاہ لَگہِ۔ پَگاہ لَگہِ۔ پَگاہ لَگہِ۔ أکی لوٚگُے میچ، ہہ؟ اَہنہِ لوٚگُے۔ گۄڈٕ چھُ مےٚ أتھی یِوان، اوترٕ اوٚن مےٚ سپیکٕس، مےٚ چھِ یِمن أچھن گژھان تھوڑا دھوکہٕ وٕچھنس منٛز۔ اَدٕ مےٚ چھُنہٕ أتھی یِوان، وٕنکٮ۪ن چھا پاکستان گِنٛدان کِنہٕ زِمبابوے؟ نَے، ژےٚ کَتھ کیُتھ چھی، بیٚہہ ژھۄپہٕ کٔرِتھ، مہ لاگ شور۔ نہ، یہِ چھکھا ژٕ وٕچھان؟ یہِ چھکھا ژٕ وٕچھان زامنی کیٛاہ چھُ یہِ کران؟ یہِ مُجہِ ووٗنٛٹے ہڑے تَتہِ ژٕ اَن کُلۍ 10 15 أمِس رُوہاو اَتھ ٲسَس منٛز۔ نتہٕ دِ مےٚ ہوٚتٮ۪ن یہِ رفل أنِتھ، أمِس چھکہٕ ہا بہٕ یہِ گولہِ 36، ٹھُکہٕ ہاس یٔڈ۔ یہِ کیٛاہ زامنا کران یہِ؟ یہِ کٔمۍ بنوومُت کپٹین؟ ہے، ترٛٹھ چھَس کپٹین لگہِ، یہِ لگہِ ہا یِہوٚے مۄقدما لگہِ ہا کُنہِ گامس، شِکسلت گامس لگہِ ہا مۄقدم۔ اگر سرفرازن بیٹنگ کٔر، أتھی زیوٗن اَسہِ میچ۔ تہٕ أتنی حظ زینیو اَسہِ میچ۔ نتہٕ زیوٗن تٔمۍ ٹاس تہِ۔ ٹاس تہِ زیوٗن، بوٚڑ چیٖز چھُ ٹاس۔ ہے، تٔمۍ کٔر پانے غلطی سا۔ غلطی ہے کٔر تٔمۍ۔ وٕچھ، ایمرن کِژھ بولنگ کٔر۔ تہٕ خطرناک بولنگ کٔر تٔمۍ۔ وِراٹھ کوہلی کھٮ۪کنووُن، یی کٔرنَس بٕتھِس۔ یِم حظ چھِ گُجِرۍ، ہر ہمیشہِ چھِ یِم ہاران۔ What is wrong with you? پاکستانس زینیو کالہٕ میچ۔ او، یہِ کیٛاہ آو اَسہِ ریسٹ تُلنہٕ؟ یہِ آو کھا ریسٹ؟ یہِ ریسٹ تُلنہِ آو اَسہِ۔ مٲرۍ ہو نا۔ یہِ آو کھا ریسٹ؟ یہِ آو کھا ریسٹ؟ مٲرۍ ہو نا۔ ریسٹ تُلنہِ آو کھا؟ نو، تۄہہِ یہِ گاسہٕ کھیٛانووُ۔ ہے، یہِ ہسا یِوان ریسٹ تُلنہِ، پٲکِستانن ہوٗر میچ، آوٕے ریسٹ تُلنہِ اَسہِ۔ نو، اَدٕ ہوٗرُکھ تہٕ ہورُکھ، تۄہہِ کَتھ کوٚروٕ پَنُن پان ختم؟ ہے، کیٛاہ ہوٗرُکھ ختم کریاوٕ؟ کیٛاہ چھُکھ وَنان، ہوٗرُکھ تہٕ ہوٗرُکھ؟ ہے، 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 ہے۔ ییٖتِسٕے پیٖنٛتِس پٮ۪ٹھ ژھٕنۍ مےٚ زنان ترٛٲیِتھ، تٔمِس سوٗز مےٚ کھُلا۔ نہ، سورُے گوٚو پوٚزُے، پاکِستانُک گژھی نہٕ اَسہِ برداش۔ گژھِ نہٕ پاکِستانُک برداشٕے۔ برداشٕے گژھِ نہٕ تو، تُہۍ ہے چھِو بیکل۔ او تِمن نَے تفریٖقٕے، تِمن نَے ٹینشنٕے ہیوٚتمُت، ٹینشن ہیوٚتمُت۔ یہِ چھُ پوٚز وَنان۔ أسۍ ہے مارِ نفرٕ، اَسہِ ہے وٕنۍ گژھِ ہا کیس خبر کۭتِس۔ او ٹینشن ہیوٚتمُت کٔشیٖرِ ہِنٛدیو۔ اہن، تہِ گوٚو کیٛاہ تۄہہِ؟ پوٚز۔ آز وٲتِو تۄہہِ 4 دۄہ دربٕدٔری کران۔ تہِ چھُ پوٚز، آز 4 دۄہ تِمے تموکھ آسان چٮ۪وان۔ 4 دۄہ وٲتۍ أسۍ آ، یہِ چھِ پوٚز، چٲنۍ کتھ چھے پوٚز۔ تِم چھِ آسان کتھ تام حُکس لمان۔ تِم چھِ ٲسمٕتۍ تہِ حُکس لمان۔ تُہۍ کٔرِو کٲم، أزکہِ پٮ۪ٹھ چھُنہٕ ٹینشنا وینشنا ہیوٚن کِہیٖنۍ۔ کِہیٖنۍ۔ تِمو کٔرۍ اَسہِ پوٗرٕ تسلہِ۔ یہِ چھُ پوٚز، آ۔ یہِ چھُ بوٚڑ چیٖز، محنت۔ یہِ چھِ چانہِ کتھِ چھُ پوٚز، محنت چھُ بوٚڑ چیٖز۔ باقٕے مُلک چھِ محنت کران۔ اَسہِ کَتہِ بٔڑ لڑٲے؟ اہن، تہِ تہِ چھُ پوٚز۔ تۄہہِ مورہون یہِ بِچور، یہِ دِ نظر، یہِ کوٚروٕ تۄہہِ ختم۔ معٲفی ہسا دیٖزِ۔ تُہۍ کٔرِو کٲم، تُہۍ نیٖرِو گرٕ۔ أزکہِ پٮ۪ٹھ کٔرِو پَنُن کٲمہ کارا۔ وۄنۍ ہسا میچس سۭتۍ نہٕ وۄنۍ زانٛہہ۔ وۄنۍ نہٕ زانٛہہ میچس۔ توبہ، توبہ۔ ستھ میچ ہٲرۍ یِمو کنٹِنیو۔ ہے، بہٕ ہسا کَرٕ کان پکڑی۔ نیر سا وۄنۍ، نیر سا۔